بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ، یزتُک تہِ چھُے سوالہ، صحتُک تہِ کر خیالہ۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ پِروارِ منٛز چھِ قٲتِل، أسۍ کیازِ روٗدۍ غٲفِل؟ سیوٚد سادٕ شُر پھسووُکھ، برٛاوُن شُگر سُچووُکھ، تس سبز باغ ہووُکھ، پٲلِش تہِ کھیاونووُکھ، پاگل پوٚتُس بنووُکھ۔ یہِ چھِ قتلٕچی مثالہ۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ مٲلِس چھِ ژےٚ پٮ۪ٹھ آش، ماجے ژٕ چھُکھ أچھن گاش، عقلے یِنا گژھی ناش، شکلے لگکھ ژٕ بدماش، نشکُے بنکھ ژٕ عٲدی، وۄتھنے ژےٚ کۭتۍ دٲدی، کِڈنی تہِ بیٖٹھ ٲدی، میادس چھُ وۄنۍ زوالہ۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ ییٚمۍ ییٚتے الکوحل کُن، تس پانسٕے چھُ پیترُن، پِروارِ منٛز یُتھ کوٚرُن عٲب، تس گرس گٔے برکتھٕے غٲب، حد رٔژھتسٕے بد دُعا گوٚو والدینن ہُنٛد ملالہ۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ ییٚتہِ مول موج اتھٕ چھُ موٗران، شُر ورگلوو چرسہٕ ژوٗرن، غٲب آسان رٲتھۍ راتس، کتہِ بہٕ ژھارن، کوٚت بہٕ واتس، کُس چھُ دُشمن ما یِمن ویوٚد، ماجہِ مٲلِس چھُ جِگرسٕے گوٚد، چرسہٕ ژوٗرس چھُ دایہِ بد سیوٚد، ییٚمۍ سماجس اوٚن زوالہ۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ گرِ شُر درٛاو شامس، دوٚپُن، "بہٕ گژھو نِشہِ مامس۔" سگریٹ شودٕ سمکھیوس، حٲل گٔے چرسہٕ دامس۔ مٲلۍ ماجہِ ییٚلہِ نہٕ کوٚر غور، أمِس گٔے کٲڑۍ کمزور۔ راتھ بوٗز بڑِ بڑِ شور، پشس لٲجِن مشالہ۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ لاگ پھٔہلے زبردست، داغ لوٚگ گامہٕ شہرس۔ ناگہٕ ہِتہٕ باغ اسہِ زول، یلہٕ ترٛوو ڈرگ کٕنن وول۔ سماجس گوٚو ڈِگن ڈول، تمیُک اسہِ چھا خیالہ؟ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ اسہِ چھِ ژھۄپہٕ، بہٕ چھُس حٲران، سون مستقبل چھُ وٲران۔ ہمسایگی گژھِ نِباوٕنۍ، پرٛٮ۪تھ شُرِس پٮ۪ٹھ نظر تھاوٕنۍ، یُس زہر کٕنہِ پھٲسۍ دیاوٕنۍ، سرِ عام مۄکلی بوالہ۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ جِگرا چھُکھ ژٕ نُندٕ بون، دوس أسۍ کُس بناوون؟ رٕتۍ عادت ییٚمِس آسن، نصیحت کرِ بد حواسن۔ نشہٕ کٔرۍ کٔرۍ گٔمٕتۍ یِم پتھ، تِمن کٔرۍزیو رٕژ نصیحت۔ ثوابا چھُے غنیمت، نَیہِ پُیہِ ہُنٛد چھُے سوالہ۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ پٲنۍ پانس تہِ چھُ راہ، پٲنۍ پانس تہِ چھُ راہ، شُرِس رٕژ تربیت چھا۔ کوٗت مٔلکس دِل گژھی شاد، سٲنۍ شُرۍ ییٚلہِ گژھن آباد۔ پرٛٮ۪تھ نشہٕ نِش دوٗر آسن، ماجہِ مٲلِس تہِ غم کاسن۔ ریٚشہِ وارِ منٛز مےٚ چھُ باسان، اتھٕ واسن ہُنٛد مثالہ۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔ یزتُک تہِ چھُے سوالہ، صحتُک تہِ کر خیالہ۔ بوز یِنہٕ نشہٕ کرکھ زانٛہہ کشمیر کے گُلالہ۔